اِس باتے۔ تہٕ أتھۍ کرن تشریح حضرت غلام رسول پروانہ صٲب۔ غلام رسول پروانہ صٲب، بسم اللہ، مگر ٹائم مدِ نظرِ تھٲیِتھ۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله۔ اللهم صل على سيدنا مولانا راحة قلوبنا وشفيع ذنوبنا وطبيب ظاهرنا وباطننا محمد وعلى آله وأصحابه وأهل بيته وأولياء أمته أجمعين إلى يوم الدين، آمين يا رب العالمين۔ واجب الاحترام محترم مولانا عبدالغنی صاحب، حضرت فرہاد صاحب، راہی صاحب، باقی معزز حاضرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ رشید راہی چھُ مےٚ ناو، نہ کہِ راہی۔ بہٕ چھُس وَتھ ہاوان، بہٕ چھُس نہٕ وَتہِ پَکان۔ حضرت، خطا کلام معاف۔ عبدالاحد فرہاد صٲب اوسُس لۄکُٹ، ییٚلہِ ریڈیو ٲسۍ ترٛاوان، پَتہٕ ٲسۍ دَپان، وۄنۍ بوزناوِ عبدالاحد فرہاد صٲب خبر۔ تِمن ٲس کم یِم ٹرانزسٹر آسان، تِم ٲسۍ کم رینجِکۍ آسان۔ فرہاد صٲبنہِ آوازِ سۭتۍ ٲسۍ اَڑٮ۪ن ریڈیوَن سپیٖکر پھٹان۔ تہٕ بہرحال، آز چھُس بہٕ ییٚتٮ۪تھ بَڑٕ خۄش نصیٖب کہِ یِمو چھُ یہِ قدم تُلمُت یَتھ کٲشرِس ثقافتَس یہِ برونٛہہ پکناونُک، یِمن لۄکٹٮ۪ن حوصلہٕ افزٲیی کرنُک یہِ قدم تُلمُت۔ اللہ تعالیٰ دِیِن یِمن حوصلہٕ اَمیُک زیادٕ زیادٕ، اَسہِ پوشنٲیِن یِہُنٛد سایہِ۔ تہٕ خطا کلام معاف، اَسہِ پَزِ پرٛٮ۪تھ أکِس، تمام پیغمبرن آو سردار جناب رسول رحمت صلی اللہ علیہ وسلم۔ تمام اولیاہن آو سردار جناب غوث الاعظم دستگیر رضی اللہ تعالیٰ۔ یِتھے پٲٹھۍ آو تمام فقیرن اَسہِ یَتھ کشمیٖرس منٛز حضرت شاہ شمس فقیٖر بادشاہ صٲب، ییٚمۍ سُنٛد نہٕ اَسہِ نکھے زانٛہہ ہیٚکہِ ییٚتہِ ؤسِتھ حض کینٛہہ۔ تہٕ اَسہِ کٔر بے ادبی، اَسہِ اوس سٹارٹٕے کَرُن أہنٛدی کلامِ مُبارکہٕ سۭتۍ۔ اَسہِ دِنۍ یہِ معٲفی یہِ بادشاہ ییٚتٮ۪تھ۔ اَسہِ دِنۍ معٲفی، کیٛازِ أسۍ چھِنہٕ یِمن مجلسن لایق چھِنہٕ أسۍ، أسۍ چھِنہٕ یِمن قٲبِل۔ اَسہِ پَزِ گۄڈٕ سارنٕے سٔمِتھ، مےٚ گۄڈٕ پانَس معٲفی منٛگٕنۍ شمس بادشاہ صٲبَس، کیٛازِ اَسہِ پَزِ یِہِنٛدی کلام سۭتۍ شروٗع کَرُن۔ تہٕ بہرحال، بہٕ ناچیز، بہٕ گۄناہ گار، أہنٛدی کلامِ مُبارکہٕ سۭتۍ کَرو أسۍ شروٗع، دٮ۪و اللہ تعالیٰ کَرِ اَسہِ تہِ حلِ مُشکِل أمسٕے بادشاہ سٕنٛدِ عنایت تُہنٛدی وسالت۔ گدا چونُے صدا لایان برس تل یا رسول اللہ۔ ژٕ چھُکھ پانے ربی اللہ دمن منٛز یا رسول اللہ۔ مےٚ گٔے خٲمی تہٕ نادٲنی، وۄنۍ حض چھم چٲنۍ مہربٲنی۔ بخشوُن چھُ گژھی کیٛاہ کم گنجس منٛز یا رسول اللہ۔ بہٕ گوس بزگار، بہٕ گوس گمراہ، تھوٚکُم ناکٲے بنیوس اوتار۔ واے کُنُم سودا مےٚ نادانن، بے قدرن یا رسول اللہ۔ مُدامے چھُم صدا بوزُم، اول ٲخر رضا روزُم۔ یا رسول اللہ، فقیٖر صٲبُن وسیٖلہ جماعتس سان۔ مُدامے چھُم صدا بوزُم، اول ٲخر رضا روزُم۔ شمس فقیٖر منٛگان اوسُے ہدایت یا رسول اللہ۔ لا الہ الا اللہ، سر ژٕے کرتن نفی اثباتے، لاے کر کھے ژلی دِلہِ ٲیٖنس سپدکھ بیٖنہ دار۔ تہٕ بہرحال، یہِ چھُ زیوٗٹھ کلامِ مُبارک۔ فی الحال یَتھ ناسوٗتَس منٛز، یَتھ منٛز أسۍ روزان چھِ سٲری، مقامِ ناسوٗت۔ یاقوٗت لوٚبُم رَچھ کر مۄچھِ منٛز یِیے، لَچھِ ناوِ صاحبو گَچھِ کُٹھِ وۄتھرے، ہاوتم نوٗرِ انوار۔ ییٚتٮ۪ن چھِ مولانا صٲب، بہٕ ہٮ۪کہٕ نہٕ بے ادبی یہِ کٔرِتھ کینٛہہ، یِم زانان چھِ سورُے کینٛہہ۔ یہِ چھُ شمس بادشاہ صٲب فرماوان ییٚتٮ۪تھ، "من الظلمات الی النور"، نیٖرتو اَمہِ اَنہِ گَٹہِ منٛز، ژٔلۍتو گاشَس منٛز۔ اَنہِ گَٹہِ منٛز نیٖرِو، تٔژِو گاشَس منٛز۔ یہِ چھُ تَمچی کَتھ شاہِ شمس بادشاہ صٲب فرماوان، "لَچھِ ناوِ صاحبو گَچھِ کُٹھِ وۄتھرے، ہاوتم نوٗرِ انوار۔ ترکِ دُنیا کوٚر بیٖنہ دارو۔" أسۍ چھِ دُنیاہَس سۭتی لٔگِتھ۔ ترکِ دُنیا کوٚر بیٖنہ دارو، دُنیا چھُ چھولہٕ، طمع چھی سما، سۄمبرِتھ کر جمع، اکھ دما گنٛڈتس نار۔ وٕچھ تہٕ اَسہِ منٛز کُس چھُ طمع ورٲے؟ یِم چھِ خلوت چہِ جایہِ، یِم چھِ خلوت نشیٖنی ہٕنٛز جایہِ۔ رہبر چھُ آسان خلوت چہِ جاے۔ وۄنۍ چھِ اَسہِ مرحبا، مرحبا، حضرت شاہِ شمس بادشاہ صٲبٕنۍ چھِ أسۍ سٲری ییٚتٮ۪تھ غلام۔ سٲری غلام۔ اَسہِ چھُن عنایت کوٚرمُت یَتھ بڈگٲمِس۔ تھوٚد عنایت کوٚرمُت رب العالمیٖنَن۔ اَسہِ چھُن یہِ تاج بخشمُت۔ خاص کر چھُس بہٕ پننِس ایریا کٮ۪ن لُکن، لۄکٹٮ۪ن جوانن گُزٲرِش کران۔ یِتھَے پٲٹھۍ صٲب مُشتاق صٲبَن کوٚر ٲدۍ فرموو، ژورو ژورو اَتھو کٔرِو رٲچھ۔ اَتھ پٮ۪ٹھ اوس سٹیفن ہاکِن کران، ساینٹسٹ اوس کران تحقیٖق، بلیک ہول۔ بلیک ہول چھُ سُہ چیٖز اکھ، تِم زانن نہٕ مولوی صٲب، مولانا صٲب، قرآنِ پاکس منٛز کِتھ پٲٹھۍ چھِ تَمِچ ذِکِر۔ شمس بادشاہ صٲب فرماوان، مےٚ لولہٕ نارن دیُتُم آمہٕ تاو، ولو معشوق دیٖدار ہاو۔ ییٚتٮ۪تھ سٹیفن ہاکن تھوٚک، شمس صٲب آو تَتہِ برونٛٹھ پھیٖرِتھ، کیٛاہ کَتھ، کیٛاہ بدل دٔلیٖل۔ بہرحال، گٹہِ منٛز گاش درٛاو، دردن ژٕ پرٛزناو، سۄن کھوٚت کہوچہِ، بۄن پیٚیہِ لۄیہِ۔ ژۄنوٕنۍ بھونن، دۄنوٕنۍ عالمن، دھیان تھٲیزیو، ژۄنوٕنۍ بھونن، دۄنوٕنۍ عالمن، عالم چھِ زٕ، اکھ گوٚو سمیع، بیٛاکھ گوٚو بصیٖر۔ یِمو دۄیو عالمو ورٲے چھُنہٕ کانٛہہ، مطلب، ییٚتہِ چھِ دَپان، ییٚتہِ سا کوٚر خٲتمہٕ تہٕ نِیَکھ ہُتَتھ بٔرِکھ میٚژِ تَل۔ نو، نو، نو۔ اللہ تعالیٰ چھُ قرآنَس منٛز فرماوان، بہٕ چھُس سمیع البصیر۔ سُہ چھُ بوزان تہِ، سُہ چھُ وٕچھان تہِ، مگر سُہ چھُ وٕچھان یِہوٚے دُنیا۔ سُہ چھُ یہِ بدل عالم وٕچھُن کُس تام۔ الف لام میم، ذالک الکتاب لا ریب فیہ ہدی للمتقین۔ سُہ چھُ متقین ہٕنٛدِ خٲطرٕ۔ الذین یؤمنون بالغیب۔ گٹہِ منٛز گاش درٛاو، دردن ژٕ پرزناو، سۄن کھوٚت کہوچہِ، بۄن پیٚیہِ لۄیہِ۔ ژۄنوٕنۍ بھونن، دۄنوٕنۍ عالمن، گاش مومن، گاش مومن، گٹہٕ کُفار۔ کرٕ تہٕ بہٕ پانسٕے سۭتۍ بہٕ صحیح۔ بہٕ چھُسا کُفار کِنہٕ بہٕ چھُس مومن؟ طریٖقت نِشہِ دۄدُک ہر چیوم، بَرتل سر مےٚ ترٛوومَے۔ فرض مونُم، یا ظہوٗر صٲب اوس أتھۍ فرمان۔ فرض مونُم، قٲیِم زونُم، دٲیمَس کیٛاہ چھُ شُمار؟ دٲیمَس کیٛاہ چھُ شُمار؟ عین الیقین نِش زٔمیٖن پرٛزلٲوٕم، یعنی کہِ وجوٗد گژھِ یُن پرٛزلاونہٕ۔ زٔمیٖن چھِ أتھۍ وَنان۔ کیٛازِ سورہ الرحمن، خلق الانسان من صلصال کالفخار، فبأی آلاء ربکما تکذبان۔ مےٚ ہسا کوٚر یہِ اِنسان وَزوٕنہِ میٚژِ پٲدٕ، یَتھ میٚژِ آواز ٲس۔ نعم صٲب چھُس فرماوان، کَنَن دِیِو کَن، صحیح رَٹھ من، وحی سپدَکھ دۄن عالمَن۔ یژھے کٲنٛسے، یا رسول اللہ، اَسہِ یژھ، یژھے کٲنٛسے پژھِ سۭتۍ واتی، ویٚژھِ سُے منٛگی دیار۔ فنا فی رسول نِشہِ ہنا سۄکھتہٕ پیوم، انا روٗدُم بَیے۔ فنا قدمو پکُن دوٚپنم، ہٮ۪کُن گژھِ سُے بار۔ مقامِ ملکوٗت، ملکوٗت ڈیوٗٹھُم، مولک در آرزویے۔ کھاے مےٚ قٲسم، کھاے مےٚ قٲسم۔ علمدارِ مُلکِ کشمیر فرماوان اَسہِ۔ دوٚپُن، دِل تہٕ چشم تھاو مالِ صفا، نفع والہِ نفع چھُے۔ أنٛدرِم بدی دوٗر کر دفع، ادٕ محمد صٲبُن شفا چھُے۔ کھاے مےٚ قٲسم، سُے تتہِ اوسُم، پانس نِش تی گار۔ پانس نِش تی گار۔ کُلِ روحن امرِ رب۔ یہِ روٚف چھُ امرِ رب، خۄداے سُنٛد امر چھُ یہِ۔ ترکِ عقبیٰ یُس کرِ ابتدا، مردا مردا سُہ چھُ خاصے۔ پردہ اکھ چھُے شمس فقیٖر انتہا، مردا بوزٮ۪س یاد، مردا بوزٮ۪س یاد۔ لاشک پٲٹھۍ موٗدۍ، عاشق زِندٕ روٗدۍ، لٔجِکھ اشکہِ نِش سۄے۔ دہ دِش، یہِ چھُ فارسی لفظ دہ دِش۔ دہ چھِ وَنان، سُہ گوٚو شےٚ، سُہ گوٚو شےٚ جہت، دہ دِش، جہت ترٛٲوِتھ، ترٛوپرِتھ تَتھ جایہِ کَتہِ چھُے عار، ییٚتٮ۪تھ واحدُ القہار چھُ سپدان پٲدٕ۔ حقیٖقت نِش ؤکیٖل سوٗزُم، شکیٖل اوٚنُم پَیے۔ عشق مُشُک لول موٗل ژولُم، تَنہٕ چھُم سُے کھار کھار۔ حق الیقین نِش یہِ کُل زونُم، نقل پننہِ رۄیے۔ غٲب الغیابان، توٚت چھِنہٕ زانان، تَتھ چھِنہٕ زانان تہِ زانن اولو الابصار۔ سُہ گوٚو تِمے بینادار، سمیع البصیر وٲلۍ۔ فنا فی اللہ نِش الا گر ڈیوٗٹھُم، بلا گر سیوے، سیوے کرٕنۍ گٔے خدمت کرٕنۍ۔ سلاح سامان زاگتھ روٗدُس۔ تِم سلاح سامان چھِ وۄستادٕے دِوان۔ اَتھ کَم سلاح سامان چھِ لگان؟ سلاح سامان زاگ ہٮ۪تھ روٗدُس۔ آگن دوٚپنم پیار۔ مقامِ جبروٗت ثٲبت سپدُم۔ زاگ ہٮ۪تھ ترٛاو سۄے۔ قدرت وٕچھمس، کٔرنم محافظت۔ ییٚلہِ حٲفظ بنیو، وۄنۍ بنیو حٲفظ۔ 30 سفارن ہُنٛد حٲفظ بنیو نہٕ کینٛہہ، نیام صٲب وَنان۔ ووٚنُس، بیدار گژھ حٲفظ ذٔریعہٕ۔ قدرت وٕچھمس، کٔرنم محافظت، ٲیٖنس ژوٚلُم زنٛگار۔ ترکِ مولا ژٕ کر، مُژرَنَے بر۔ اَژ اندر پننہِ رۄیے، ہاے مےٚ، ہایے ترٛاوکھ، شمس فقیٖرس چھاوکھ، دٔریاوس لبکھ تار۔ یا رسول اللہ، اَسہِ تہِ دار، شمس فقیٖر صٲب حفاظت، اَسہِ تہِ کر اصلُک ہدایت، جماعتس سان، مےٚ گُناہ گارس سان، اَسہِ خدمت کرن، گُزر بنہِ توفیق گژھِ۔ جزاک اللہ۔ السلام علیکم۔